السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ تھٲوِن أمِس ماجہِ بصحیح سلامت۔ اکثر ییٚلہِ کٲنٛسہِ زٔمیٖن زِراعت پونٛسہٕ چھِ آسان، پتہٕ چھُ تٔمۍ سُنٛد شُمار یِوان کرنہٕ بڑٮ۪ن بڑٮ۪ن اِنسانن منٛز۔ مگر ٲسِتھ گژھِ پتہٕ جِگرٕ آسُن۔ اللہ تعالیٰ کٔرِنۍ أمِس ماجہِ ہُنٛد دُنیا تہِ آباد تہٕ ٲخرت تہِ، ییٚمۍ وٕنکٮ۪س 2,80,000 رۄپیہِ سنگِ بُنیاد خٲطرٕ دِتۍ۔ درسگاہس ٲس سنگِ بُنیاد۔ اللہ تعالیٰ تھٲوِن أمِس ماجہِ سلامت۔ گۄڈٕ وٕچھِو یہِ ویٖڈیو کلپ، اَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کتھ۔ کھۄرن تل چھُ جنت، مول چھُ جنتُک دروازٕ۔ ییٚمۍ ماجہِ دیُت ہٲوِتھ کٲشِر پٲٹھۍ، بہٕ تہِ چھَس کُنہِ برابر۔ آز دیُت أمۍ ماجہِ برابر ہٲوِتھ۔ موجی، السلام علیکم۔ وعلیکم السلام۔ گۄڈٕ چھِ مُبارک سانہِ ٹیٖم تھرٛوٗ۔ سلامت، سلامت، سلامت۔ درسگاہس دِتِتھ ژےٚ 2,80,000 رۄپیہِ کٔنۍ لاگنس۔ اہن حظ، اہن حظ۔ سوٗنٛچمُت اوس نہ حظ ژےٚ زانٛہہ بہٕ کرٕ یِژھ کٲم؟ نہ حظ، بہٕ حظ ٲسٕس یِمن وَنان، مےٚ دوٚپُس بٔے لاگہٕ ہا کٔنۍ۔ اچھا۔ وۄنۍ لٲجِتھ ژےٚ، وۄنۍ کۭژاہ خۄش چھکھ؟ آ، خۄش، خۄش، خۄش۔ خۄش چھکھٕ؟ آ، اَمہِ کھۄتہٕ زیادَے اگرے آسہِ ہا تہٕ وۄنۍ اوس غلبہٕ، یِہوٚے گوٚو غلبہٕ وۄنۍ۔ اچھا۔ وۄنۍ کیٛاہ چھکھ باقین لُکن خٲطرٕ، کیٛاہ چھکھ یژھان وَنُن؟ دَپان چھَس، یِمن تہِ کٔرِن میون رسوٗلِ خۄداے سبب تہٕ ساے۔ اچھا۔ یِمن تہِ سوٗزِن۔ یا اللہ میانہِ خۄداے، یِمن تہِ سوٗزِن۔ یہِ چھُ مُبارک، أسۍ چھِ وٕنکیٚس موٗجوٗد ڈوڈورا پُلوامہ، ڈوڈورا یا مُرن وَنو یا کنگر، أتھۍ علاقس منٛز چھِ أسۍ ڈوڈر پُلوامہ۔ مگر یہِ چھِ خوشی، یہِ چھُ مُبارک۔ ییٚتہِ ماجے یوت نہٕ کینٛہہ، ییٚتہِ چھُ بیٛاکھ اکھ عزیٖز، اکھ سٲتھی، ییٚمۍ 2,80,000 رۄپیہِ دِتۍ۔ بیٛاکھ تہِ چھُ سٲتھی، ییٚمۍ 1 لچھ رۄپیہِ دیُت۔ مگر یہِ چھُ ڈوڈر سُہ گام، یِمو درسگاہ پانے بنوو۔ یہِ چھُ ڈوڈر سُہ گام، یِمو جامع مسجد پانے بنوو۔ ییٚتہِ کہِ روزن والیو، ڈوڈرٕ کٮ۪ن روزن والٮ۪ن، یہِ تہِ ییٚتہِ چوٗلہٕ چھِ، سارنٕے چھِ سانہِ طرفہٕ مُبارک بٲدی۔ اللہ تعالیٰ تھٲوِن سارنٕے صحت سلامت۔ یہِ چھُ ستھ ستھ مُبارک۔ باقٕے وٕچھِو تُہۍ، أسۍ کرو بیٚیہِ تہِ کینٛہہ مہمانن سۭتۍ کتھ باتھ۔ یہِ چھُ بیٛاکھ سٲتھی، ییٚمۍ تہِ دِتۍ 2,80,000 کٔنۍ لاگنس یتھ درسگاہس اندر۔ باقٕے تہِ چھِ عزیٖز، یِمو مدد کوٚر یتھ درسگاہس۔ ویٖڈیو کیٛازِ بنوو، ویٖڈیوُک کیٛاہ چھُ مقصد؟ لُکن تام ییٚلہِ آواز چھےٚ نا واتان، انسان چھُ دپان، ییٚلہِ أمۍ کوٚر مدد، بہٕ تہِ کرٕ ہا مدد، بہٕ تہِ کرٕ پننِس مسجد پاکس مدد، بہٕ تہِ کرٕ پننِس درسگاہس مدد۔ یِہنٛز چھِ یِہوٚے آواز۔ أسۍ ہسا لُکھ ہسا گٔژھۍ دپٕنۍ، نہ، اگر کانٛہہ اصل کٲم کرِ، أسۍ تہِ کرو اصل کٲم۔ جناب، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک پٲٹھۍ۔ یتھ گامس منٛز ٲس بُزرگ موج، تٔمۍ تہِ دِتۍ 2,80,000 کٔنۍ لاگنس، تۄہہِ تہِ دِتوٕ 2,80,000 کٔنۍ لاگنس۔ کیٛاہ چھُ آواز تہٕ کیٛاہ چھُ تُہُنٛد مُدعا مقصد؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین وعلی آلہ واصحابہ اجمعین۔ اللہم صل علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد وبارک وسلم علیہم۔ بہٕ چھُس یتھ گامس کران مُبارک۔ مےٚ اوس زبردست شوق، اَسہِ گوٚژھ یَتھ گامَس منٛز آسُن درسگاہ۔ اَسہِ اوس نہٕ سُہ درسگاہ، یہِ اوس مےٚ اَکھ ارمان أنٛدرٕ دِلَس۔ اچھا۔ زبردست۔ اگرے مےٚ زٔمیٖن تہِ پیٚیہِ ہا کٕنُن، درسگاہ اوس مےٚ کُنہِ تہِ حالتَس منٛز بَناوُن۔ ٹھیٖک۔ خۄدایَن کوٚر یہِ مُدعا تہٕ مقصد پوٗرٕ، اِنشاءاللہ۔ ہۄتہِ ٲس اَسہِ پننی موج، سۄ چھِ اَسہِ پیٚچِنۍ، سۄ چھِ موج اَسہِ۔ اچھا، ٹھیٖک۔ تہٕ اِنشاءاللہ یَتھ گامَس چھُ یہِ، گۄڈٕنٮ۪تھ چھُ یہِ کُل گامَس مُبارک۔ صحیح، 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 صحیح۔ پَتہٕ چھُ یَتھ محلَس مُبارک۔ صحیح۔ یِم چھِ سارے اَسہِ ماجہِ، یِم چھِ پیٚچنہِ، یِم چھِ بٔے کاکنہِ، یِم چھِ یِمنٕے مُبارک۔ صحیح۔ بوٗزتھا، یِمو کوٚر اَسہِ واریاہ بِچاریو، اَڑیو سورُکھ آب، اَڑیو سورُکھ باجِر، اَڑیو سورُکھ کیٛاہ تام، اَڑیو دِژ رۄپیہِ، اَڑیو دیُت بَتہٕ۔ یِمن ٲسۍ، تِمن تھٲیِن خۄدا یِہنٛدِس اہل عیالس کٔرِن آباد، یتھ گامس کٔرِن آباد، ییٚتہِ کِس زِراعتس کٔرِن برکت، ییٚتہِ کٮ۪ن انسانن کٔرِن یٲری، عمرِ کٔرِنکھ برکت، خۄدا تہٕ رسوٗل کٔرِنکھ عبدل آباد۔ خۄداے تھٲینکھ صحت، بٔڑ دولت چھِ دُنیاہس منٛز، سۄ گٔے صحت۔ خۄداے تھٲینکھ پننہِ گۄڈٕ، یُس بے اولاد چھُ تٔمِس سوٗزِن اولاد۔ میانہِ خۄدایا، یُس بٮ۪مار چھُ تٔمِس سوز شفا۔ آمیٖن، آمیٖن۔ میانہِ خۄدایا، یُس بٮ۪مار چھُ تٔمِس سوز شفا۔ خۄدایا، أسۍ چھِ نہٕ اَتھ لایق کینٛہہ، یَتھ لایق أسۍ ژےٚ چُنِتھ۔ خۄدایا، أسۍ چھِ گۄناہ گار سٲنۍ، عملہٕ شریٖکی۔ بہٕ چھُسے گۄناہ گار، بہٕ چھُسے بدکار، مےٚ چھِنہٕ کٕہٕنۍ عمل۔ بہٕ چھُسے گۄناہ گار خۄدایا۔ وۄنۍ یی نہٕ ژےٚ تٔمۍ سٕے ٹاٹھِس عمل، پیغمبر سٕنٛز عمل وصوٗل۔ تَتھ پاس کر تہٕ سون قبوٗل، سون دیُن کر قبوٗل۔ میانہِ خۄدایہِ، سون دیُن کر قبوٗل۔ یِمن ماجٮ۪ن تھاو صحت، مرنہٕ کِس دمس تام تھاوُکھ صحت، آخرت کرُکھ جان، دُنیا تہِ کرُکھ جان۔ یِہنٛدے سۭتۍ چھِ أسۍ پکان، یِمے چھِ اَسہِ پٔتۍ کِنۍ کران مدد۔ اَسہِ چھُنہٕ پنُن پانٕے چھِنہٕ أسۍ تیٖتۍ اَتھ لایق کینٛہہ، مگر یِم ماجہِ چھِ اَسہِ واریاہ مدد کران پٔتۍ کِنۍ ہر کُنہِ رنٛگہٕ۔ یِمو کوٚر اَسہِ واریاہ یَتھ پٮ۪ٹھ مدد۔ خۄدا تہٕ رسوٗل کٔرتن یِہنٛدِس اہل عیالس آباد۔ یۄس بے اولاد، تٔمِس سوٗزِن اولاد۔ میانہِ خۄدایا، اَسہِ تہِ کٔرۍ زِ یٲری، اَسہِ تہِ دِ توفیٖق رٕژ کٲم کرنٕچ۔ اَسہِ چھِ یِم اوقاف مٮ۪مبر، یِم تہِ کرُکھ عبداللہ آباد۔ یِم تہِ چھِ بِچٲرۍ پکان، یِم چھِ کٲم ترٛاوان أتی تہٕ ییٚمہِ خٲطرٕ چھِ پہاڑ پھٕٹراوان۔ سورُے گام چھُ اَسہِ مدد کران۔ یِمن کٔرِن خۄدا تہٕ رسوٗل سوٗزنکھ عرشُک خرٕچ، عرشُک خرٕچ سوٗزنکھ۔ یِمن کٔرِن خۄداے عبداللہ آباد، یتھ گامس آباد، ییٚمِس مولوی صٲبس تہِ کٔرِن آباد، یِم ییٚتہِ أنٛدۍ پٔکۍ چھِ یِمن تہِ کٔرِن آباد، ییٚمۍ دیُت تٔمِس تہِ آباد، ییٚمۍ نہٕ دیُت تٔمِس تہِ کٔرِن آباد۔ خۄدایا، اَسہِ تہِ کر آخرت سہل تہٕ آسان، ییٚمہِ ساتہٕ تورُک آلو آسی تَمہِ ساتہٕ کٔرۍ زِ سہل تہٕ آسان موت۔ خۄدایا، یِمن کر سارنٕے جوانن رُت توفیٖق عطا۔ بیٚیہِ کر تہٕ أمِس، اَسہِ چھُ صدرِ اوقاف، أمِس تہِ کر تہٕ خۄدایا یٲری۔ أمۍ تہِ کوٚر واریاہ تعاوُن اَتھ سۭتۍ۔ یہِ چھُ واریاہ رُت نفر، یہِ چھُ واریاہ دِلہٕ صاف۔ خۄدایا، أمِس تہِ کر یٲری۔ بیٚیہِ چھُ اَسہِ ماجہِ صٲب، یہِ چھُ اَسہِ یِژ یِژ لگان بکار۔ خۄدایا، أمِس تہِ کر پننُے سایہِ۔ أسۍ ہٮ۪کوس نہٕ دِتھ بِچارس کِہیٖنۍ، پننُے سایہِ کٔرۍ زِ، پننے گرِ کرُن آباد، پننے ڈیرٕ کرُن سیر۔ اَسہِ تہِ کر پننہِ ڈیرٕ سیر۔ وآخر دعوانا أن الحمد لله رب العالمين۔ انسان چھُ خۄش گژھان اگر کانٛہہ اصل کٲم کرِ۔ اللہ تعالیٰ یژھِن ہر کٲنٛسہِ رُت۔ دوٚپُن، ہا خۄداے لگہٕ ہاے نوٗری نوٗرانس، ہا خۄداے لگہٕ ہاے نوٗری نوٗرانس، ٲخٕر چھم پانس میٚژِ تلہٕ جاے۔ أتھۍ ضمنس منٛز چھُ اسہِ سۭتۍ سانہِ وادی کشمیٖرٕچ شان پہچان، لُکن ہٕنٛز آن بان شان۔ مولوی صٲب چھُ اسہِ سۭتۍ۔ انسانس چھُ دِل گژھان خۄش اگر مولوی صٲب وتہِ وٕچھون پکان۔ مولوی صٲبُن کُن چھُ دِل گژھان خۄش ییٚلہِ مولوی صٲب مسجد امامت چھُ کران۔ انسان مولوی صٲبُن چھُ خۄش گژھان، انسان مولوی صٲب اتھٕ تھوٚد چھُ تُلان، پتہٕ چھُ آسان لُکن خٲطرٕ دُعا کران۔ أتھۍ ضمنس منٛز چھُ انسان چھُ ترسان بہٕ کرٕ ہا نا مولوی صٲبس سۭتۍ کتھ۔ مولوی صٲب، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ گۄڈٕ چھُ مُبارک، ییٚتہِ چھُو تۄہہِ آسان وِزِ وِزِ یتھ ایریاہس منٛز درسگاہ یِنہٕ وٲلِس ٹایمس منٛز گژھِ سٹارٹ۔ بِلکُل۔ تہٕ کیٛاہ روزِ تُہنٛز آواز؟ لُکھ تہِ چھِ پسنٛد کران تہٕ لُکن ہٕنٛز کیٛاہ روزِ میسیج؟ گۄڈٕنیتھ چھِ میانہِ طرفہٕ تہٕ اوقاف کہِ طرفہٕ سارنٕے یِم ناظریٖن آسن، سامعیٖن آسن، بیٚیہِ ییٚتٮ۪ن یِم حٲضِر آسن، میانہِ طرفہٕ، یِہنٛدِ طرفہٕ چھُ سارنٕے مِلِتھ جُلِتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ ووت ییٚتٮ۪ن برابر 2 ؤری ییٚتٮ۪ن خدمت انجام دِوان، جمعہٕکۍ فرٲیض انجام دِوان۔ اسہِ اوس واریاہ کال ہٮ۪تھ یہِ شوق کہِ یِمن اولن گامہٕ کٮ۪ن شوق، تۄہہِ وٕچھوٕ بڑٕ شاندار جامع مسجد چھِ بنٲومٕژ۔ ییٚمہِ گامہٕ نٮ۪بر آسن نہٕ یِمو 10 رۄپیہِ رٔچمٕژ کینٛہہ۔ درسگاہ بنوو وٕنکیٚس، گامہٕ نٮ۪بر آسن نہٕ اَسہِ 10 رۄپیہِ رٔچمٕژ کینٛہہ۔ یِم چھِ مولوی صٲبس تہِ عزت کران، یِم اورٕ مہمان یِن تِمن تہِ عزت کران، اور یِمن تھوو پروردگارن وٕنکیٚس تہِ عزت کہِ جامع تہِ بنووُکھ، انشاءاللہ درسگاہ تہِ بنہِ۔ مگر ییٚتٮ۪ن چھُس بہٕ میڈیا کہِ تھرو ونان کہِ یہِ روزِ نہٕ درسگاہٕے یوت کینٛہہ۔ انشاءاللہ اتھ دِمو أسۍ عنقریب، انشاءاللہ اگر اللہ تعالیٰ نیوٗ، اتھ دِمو أسۍ دارالعلومٕچ شکل۔ ییٚتہِ گژھِ گامُک تہِ حٲفظ نیرُن انشاءاللہ رحمان، یُس پگاہ پانہٕ ہیٚکہِ مسجدِ منٛز نٮ۪ماز پٔرِتھ۔ بہٕ چھُس تمامن لُکن گُزٲرِش کران، خاصتاً مشتاق احمد حاجی صٲبس یا نذیر احمد صٲبس، یِمو 2,80,000 رۄپیہِ دِتۍ دۄنوَیی، ییٚلہِ کِنۍ أکۍ دِتۍ 2,80,000، بیٚیہِ دِتۍ 2,80,000۔ یِم چھِ ہمیشہِ مسجد تہِ معاونت کران، درسگاہس تہِ کوٚرُکھ معاونت۔ بہٕ چھُس تھرو میڈیا یِمن گُزٲرِش کران، ییٚتٮ۪ن تہِ دیٖنی درسگاہ بنان آسہِ یا مسجد بنان آسہِ، تتھ ٲسۍزیو بھرپوٗر معاونت کران۔ دُنیاہس گژھِ کم ترجیح دِنۍ، دیٖنس گژھِ ترجیح دِنۍ، کیازِ دیٖن گژھِ ہمیشہِ روزُن بُلند انشاءاللہ رحمان۔ بہٕ چھُس دُعا کرٕ بہٕ سارنٕے، کیازِ یِمو تھوو گُزٲرِش نہ حظ مولوی صٲب دُعا کٔرۍزِ۔ رب العالمیٖنہ یِمو یتھ درسگاہس معاونت کٔر، قدمے درہمے سخنے، رب العالمیٖنہ تِہنٛدۍ خانہٕ کر آباد، سٲنۍ خانہٕ کر آباد۔ رب العالمیٖنہ وقتہٕ وقتہٕ کوٚر یِمو عزت، رب العالمیٖنہ یہِ گام پھٔہراوُن تہٕ پھٔہراوُن، آفاتو بلیاتو نِش نجات، وٲرۍداتو حٲدثاتو نِش نجات۔ رب العالمیٖنہ بیٚیہِ چھُ ٲخٕر کار یہِ چھِ اَسہِ تربیت، کیازِ ییٚتٮ۪ن ووت مےٚ 2 ؤری انجام دِوان، یہِ چھِ اَسہِ تربیت شیخ عبدالرشید داودی صٲبٕنۍ۔ ہمیشہِ ییٚتٮ۪ن تہِ سُہ گژھان چھُ، سُہ چھُ لَچھِ بوٚد رۄپیہِ جمع کران۔ تَتھ منٛز چھُ تٔمِس کٕہٕنۍ مقصد آسان۔ مقصد چھُ اَکُے آسان کہِ گامُک یُس درسگاہ بہبوٗدی چھِ، یہِ گٔژھ تھٔدِس عروٗجس پٮ۪ٹھ واتٕنۍ۔ سۄے تربیت چھُ، بہٕ چھُس ادنا شاگرد تٔمۍ سُنٛد۔ بہٕ چھُس سۄے گُزٲرِش کران کہِ سۄے تربیت ٲس ییٚتٮ۪ن، أسۍ وٲتۍ پایہِ تکمیٖلس۔ بہٕ چھُس تٔمۍ سُنٛد تہِ گُزٲرِش کران، ییٚمہِ ساتہٕ تٔمِس تہِ گُزٲرِش کرو أسۍ انشاءاللہ رحمان، سُہ چھُ ہمیشہِ یور تشریٖف انان۔ رب العالمین تھٲیِن تٔمِس تہِ سلامت، اَسہِ تہِ تھٲیِن سلامت، تۄہہِ تہِ تھٲیِنو سلامت۔ وما علینا الا البلاغ برحمتک یا ارحم الراحمین۔ فی الحال یہِ چھُ ڈوڈورا پُلوٲمِس منٛز تُہۍ ویٖڈیو وٕچھان، مےٚ چھِ اُمید تۄہہِ تہِ آسِوٕ دِل گوٚمُت خۄش۔ أتھۍ خوشی منٛز چھُ بیٚیہِ اکھ عزیٖز اَسہِ سۭتۍ، بیٛاکھ اکھ سٲتھی، وٕنہِ تہِ چھِ مےٚ دۄن ترٛٮ۪ن سۭتۍ کَتھ کَرٕنۍ، کیٛازِ اِنسانَس چھُ گژھان خۄش اگر اَصٕل کٲم کَرِ۔ دَپان چھِس، بڑا شوق تھا انہیں میرا آشیانہ دیکھنے کا، بڑا شوق تھا انہیں میرا آشیانہ دیکھنے کا، جب دیکھی میری غریبی تو راستہ بدل لیا۔ جناب، السلام علیکم۔ وعلیکم السلام۔ مبارک چھُے ژےٚ۔ سلام، سلام۔ ستھ ستھ مبارک۔ سلام، سلام۔ کوٗتاہ خۄش چھُکھ ژٕ مدد، درسگاہس کوٚرُتھ ژےٚ مدد وٕنکیٚس۔ شُکُر رۄبس کُنتھ، میانہِ خۄدایا، پرٛٮ۪تھ کٲنٛسہِ دِ اَمیُک توفیٖق، پرٛٮ۪تھ کٲنٛسہِ أکِس دِ اَمیُک توفیٖق، اَتھ دِلُک دِس توفیٖق۔ میانہِ خۄدایا، پرٛٮ۪تھ کٲنٛسہِ کٔرۍ زِ پنٕنۍ پنٕنۍ یٲری، پرٛٮ۪تھ کٲنٛسہِ کٔرۍ زِ پنُن پنُن سایہِ، یِمن کورٮ۪ن کٔرۍ زِ سایہِ، یِمن ماجٮ۪ن کٔرۍ زِ سایہِ، تِمن بُزرگن کٔرۍ زِ سایہِ، تِمن اولادن کٔرۍ زِ سایہِ، اَسہِ تہِ کٔرۍ زِ سایہِ۔ یِم دُنیاہَس منٛز درٛٲمٕتۍ، تِمن کٔرۍ زِ تورُک عالم جان، اَسہِ کٔرۍ زِ دۄشوے عالم جان۔ میانہِ خۄدایا، اَسہِ کٔرۍ زِ دۄشوے عالم جان۔ میانہِ خۄدایا، اَسہِ کٔرۍ زِ دۄشوے عالم جان۔ فی الحال چھُس بہٕ بار بار یہِ کتھ دۄہراوان، وادی کشمیٖرس منٛز چھِ کینٛہہ نفر یِمو پنُن گرٕ کوٚر تباہ، مگر کمہِ سۭتۍ؟ ڈرگ سۭتۍ، غلط کامیو سۭتۍ۔ وۄنۍ اگر اصل کٲم کرِ کانٛہہ، اتھ گوٚژھ بیٛاکھ تہِ سپورٹ کرُن۔ اگر یتھ گامس منٛز درسگاہ بنیو، یُس بیٛاکھ گام آسہِ وٕچھان، سُہ تہِ گوٚژھ دَپُن، نہ، میٲنِس گامس منٛز تہِ گوٚژھ درسگاہ آسُن۔ سُہ کیازِ آسہِ نہٕ 10 چوٗل، سُہ کیازِ آسہِ نہٕ 30 چوٗل، سُہ کیازِ آسہِ نہٕ 100 چوٗل؟ مگر حق چھُ بنان سارنٕے اتھ مسجد پاکس مدد کرُن، حق چھُ بنان سارنٕے درسگاہس مدد کرُن۔ بیٚیہِ تہِ چھُ اسہِ سۭتۍ اکھ عزیٖز، اکھ ہستی اکھ، دپان، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت، مول چھُ جنتُک دروازٕ۔ یہِ چھُ سُہ سٲتھی، ییٚمۍ سٕنٛزِ ماجہِ دیُت 280,000 رۄپیہِ کٔنۍ لاگنس۔ یعنی کہِ بچہٕ اوس دپان پننہِ آیہِ، شاید لاگہِ کٔنۍ بٕے، مگر ییٚمہِ ساتہٕ مین پوینٹ ووت، مین وقت ووت، ماجہِ لٲج پانے کٔنۍ۔ یہِ کۭژاہ خوشی چھِ۔ جناب، السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ شوق اوسُے بہٕ لاگہٕ کٔنۍ پانے۔ شوق حظ اوس، مگر مَدر چھِ، یہِ چھُ آسان ماجہِ ہُنٛد حق وَسہِ نہٕ نکھٕ۔ صحیح، صحیح۔ سارنٕے چھِ میانہِ طرفہٕ سارنٕے گُزٲرِش، مٲلِس ماجہِ یُس تہِ عزت کرِ، بنٛد کرٮ۪س نہٕ رب العالمین زٕہٕنۍ نہٕ۔ صحیح، صحیح، صحیح۔ بیٚیہِ گژھِ منٛگُن رۄبس اولادِ صالح۔ صحیح۔ ییٚلہِ اولادِ صالح نیرِ، پتہٕ زٕہٕنۍ کرٮ۪س نہٕ رۄب کُنہِ جایہِ بنٛد۔ زٕہٕنۍ گژھِ نہٕ خۄدایَس نِش بنٛد۔ اس لیے چھِ مےٚ تمام گُزٲرِش یِمن بچن، لۄکٹٮ۪ن، بڑٮ۪ن، یِمن خانٛدر کوٚرمُت، مٲلِس ماجہِ گژھِ نہٕ، اگر کُنہِ جایہِ مٲلِس ماجہِ گژھِ غلطی، مگر ٲخٕر چھِ آسان أمۍ رٔچھمٕتۍ۔ اہن حظ، اَدٕ کیٛاہ، خوٗن آسان کوٚڑمُت مٲلۍ ماجہِ پانہٕ بچہٕ مگر پالان۔ کینٛہہ چھِ تِم تہِ یِم مٲلِس ماجہِ چھِ واپس وۄتھان، مگر تِمن چھِ یہِ میسیج، مٲلِس ماجہِ تھٲیِو عزت، زٕہٕنۍ کرِ نہٕ رۄب کُنہِ جایہِ بنٛد۔ صحیح، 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 صحیح۔ ییٚلہِ مول موج آسہِ رٲضی، دولت چھُ رۄب دِوان پانے۔ صحیح۔ اس لیے میٲنۍ چھِ یِہوٚے گُزٲرِش، یِم نوجوان چھِ تِم یِن اصل۔